بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ وانٛگَن تہٕ ٹماٹر، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، تہٕ کَرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ نِمہٕ بہٕ ییٚتٮ۪ن وارِ منٛز تازٕ تازٕ وانٛگن۔ تُہۍ ہیٚکِو وٕچھِتھ، وانٛگن مۄکلٲے مےٚ کٔڑِتھ۔ اَمہِ پتہٕ نِمَکھ بہٕ ییٚتٮ۪ن وۄنۍ مرژٕوانٛگن۔ ییٚتٮ۪ن چھِ مےٚ نِمٕتۍ ٹماٹر، وانٛگن تہٕ نیٖلۍ مرژٕوانٛگن۔ اَمہِ پتہٕ چھَلَکھ بہٕ یِم وۄنۍ ٹماٹر اَصٕل پٲٹھۍ۔ بیٚیہِ چھَلَکھ بہٕ یِم وانٛگن تہٕ مرژٕوانٛگن۔ سبزی مۄکلٲو مےٚ چھٔلِتھ۔ اَمہِ پتہٕ نِمَکھ بہٕ وۄنۍ یِم ٹماٹر، یِمَن کَرٕ بہٕ نیُک نیُک۔ بیٚیہِ نِمہٕ بہٕ ییٚتٮ۪ن گَنٛڈٕ تہٕ رُہُن، اَتھ تہِ کَرٕ بہٕ نیُک نیُک۔ ییٚتٮ۪ن چھِ مےٚ وانٛگن نِمٕتۍ، یِم کَرَکھ بہٕ صاف تہٕ پَتہٕ کَرٕ بہٕ یِمَن لگ بگ ژور حِصہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲرٕے سبزی مۄکلٲو مےٚ صاف کٔرِتھ۔ وۄنۍ تھاوٕ بہٕ ییٚتٮ۪ن دانَس پٮ۪ٹھ بانہٕ اَکھ، اَتھ منٛز ترٛاوٕ بہٕ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوَکھ بہٕ وۄنۍ اَتھ منٛز وانٛگَن، کَرہوکھ اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، وانٛگَن چھِ فرٛاے گٔمٕتۍ۔ اَمہِ پَتہٕ کَڑَکھ بہٕ وۄنۍ یِم أکِس بانَس منٛز نٮ۪بَر۔ وۄنۍ ترٛاوٕ بہٕ أتھۍ تِلَس منٛز گَنٛڈٕ، بیٚیہِ ترٛاوٕ بہٕ رُہُن۔ گَنٛڈٕ تہٕ رُہُن کَرَن بہٕ اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، گَنٛڈٕ چھُ فرٛاے گوٚمُت۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ وۄنۍ اَتھ منٛز ٹماٹر، بیٚیہِ ترٛاوٕ بہٕ نوٗن چمچہٕ زٕ۔ نوٗن رَلاوو ٹماٹرَن سۭتۍ اَصٕل پٲٹھۍ۔ نوٗنہٕ سۭتۍ گژھن یِم ٹماٹر جلدی سافٹ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ ٹھانٛڈ لگ بگ 10 مِنٹَن۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، ٹماٹر چھِ بالکل سافٹ گٔمٕتۍ۔ اَمہِ پتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز مرژٕوانٛگن چمچہٕ اکھ، گرم مسالہٕ چمچہٕ اکھ۔ مسالہٕ رلاوو وۄنۍ أسۍ ٹماٹرن سۭتۍ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ تَتھ منٛز نیٖلۍ مرژٕوانٛگن، یِمن اَسہِ نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ تُہۍ ہیٚکِو وٕچھِتھ، ٹماٹر چھِ بالکل تیار ییٚتٮ۪ن۔ اَمہِ پتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز وانٛگن، یِم اَسہِ فرٛاے کٔرِتھ ٲسۍ تھٲمٕتۍ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آبہٕ گِلاس اکھ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ، ییٖتِس کالَس اَمِچ گریوی کَم گژھِ۔ 5 مِنٹہِ بعد تُلو وۄنۍ أسۍ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، وانٛگن تہٕ ٹماٹر چھِ بالکل تیار۔ وۄنۍ کرہوکھ أسۍ یِم ٹماٹر تہٕ وانٛگن بتس سۭتۍ سٔرٕو۔ فرٛینٛڈس، اگرے تۄہہِ سون أزیُک ویٖڈیو پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چینل کٔرزیو سبسکرایب، ویٖڈیو کٔرزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پنُن فیٖڈ بیک۔ مِلو أکِس نٔیِس ویٖڈیوَس منٛز۔ اللہ حافظ۔